السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، ویڈیو وٕچھزیو اینڈس تام، تِکیازِ اوٚتتھ تام ٲسِو تُہۍ الہٕ انان وارِ منٛز، تِم ٲسِو زٕلان۔ لیکن وۄنۍ چھےٚ کٔشیٖرِ منٛز نٔو اکھ ٹیکنالوجی درٛامٕژ، الہٕ کِتھ پٲٹھۍ زٕلو، تِمن کِتھ پٲٹھۍ تُلو سُہ ڈٮ۪ل۔ ویڈیو وٕچھزیو اینڈس تام، اگر نہٕ آسان آسان پھٔٹِو تیٚلہِ گوٚو۔ گۄڈٕ وٕچھزیو ویڈیو اینڈس تام۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ اگر نہٕ چینل چھو سبسکرائب کٔرمٕژ، کٔرِو آز ضروٗر تہٕ ضروٗر سبسکرائب۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ اینڈس تام۔ آ، پکھ، پکھ، پکھ۔ ہے، یہِ چھُ ٹھیٖک۔ ہے، ژور رن بدلٲے مےٚ یہِ ژور رن۔ ٹیک دیٖزِ پھَش رَژھا اَکھ۔ ہے، پھَش نہٕ ژھٕنان کَران، وۄنۍ یہِ ژٕ یہِ۔ 3 گٲنٛٹہٕ چھُ پھَش مےٚ وۄنۍ۔ وٕچھِو تۄہہِ یہِ ویڈیو اینڈس تام کوٗتاہ مَزٕ چھُ۔ ٲخٕر کار یُتھُے تُہۍ اَلہٕ ٲسِو نا اَنان وارٮ۪و منٛزٕ اور چھانَس ٲسۍزیو کَران فون، دَپان ٲسۍزیوس، "اَسہِ دِ سا کامہِ دۄہ اَکھ۔" اور سُہ آسہِ یِوان دۄہَس پٮ۪ٹھ، زٕلان آسہِ تِم اَلہٕ رَنٛدٕ سۭتۍ سارے۔ باقٕے اَتھ مُتعلِق کیٛاہ چھےٚ تُہٕنٛز راے؟ تُہۍ تہِ أنِوکھا أزکہِ پٮ۪ٹھ چھان کِنہٕ نہ؟ تہِ ؤنۍزیو کمنٹ سیکشنس منٛز۔ اگر تۄہہِ چھان آسیو ضوٚرَتھ، بہٕ چھُسو چھانہٕ کٲم کران، بہٕ یِمہٕ تیٚلہِ پانہٕ، یِم تمام الہٕ رَنٛدٕ پانَے، ٹینشن ہیٚزیو نہٕ کینٛہہ۔ باقٕے چینل کٔرزیو ضروٗر سبسکرائب، کنٹیکٹ کٔرزیو مےٚ سۭتۍ انسٹاگرامس پٮ۪ٹھ، یہِ گٔے میٲنۍ انسٹاگرام I D, follow کٔرزیو۔